اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ یہِ چھُ کلاس سیونتھ، سبجکٹ چھُ کشمیری۔ راتھ چھِ اَسہِ لیسن پٔرمٕژ پلاسٹک۔ اَتھ چھُ اَسہِ اکھ پیرا پرنا۔ تُہۍ تھٲیِو پنُن کشمیری پانس برونٛٹھ کِنۍ۔ صفحہ نمبر چھُ 90۔ أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان۔ مٔلۍ ہٮ۪تھ چھِ خۄشوٕنۍ پلاسٹک تہٕ پولیٖتھیٖن ٹھیلن منٛز گرٕ واتناوان۔ تۄہہِ آسیو وُچھمُت زِ پتہٕ چھِ أسۍ یِم ٹھیلہٕ دٔرِتھ دِوان۔ گرو منٛز نیرن وول ژھۄٹھ، ہُریومُت کھیوٚن چیوٚن، پلو زچہِ، ژٔرِیُن، شِستٕر کھنٛجہِ تہٕ پلاسٹک چیٖز تہِ چھِ دِوان نٮ۪بر دٔرِتھ۔ یِم سٲری چیٖز چھِ گٔلِتھ تہٕ ہوٚژِتھ میٚژِ شرٛپان۔ شِستٕر کھنٛجہِ چھِ لگان کھَے۔ اما پوٚز، پولیٖتھیٖن ٹھیلہٕ، یِم عام لُکھ موم جام ٹھیلہٕ ونان چھِ، تہٕ پلاسٹک چیٖز چھِنہٕ ہرگِز گلان تہٕ ہۄژان۔ تِم چھِنہٕ دزان تہِ سہل سہل۔ اگر دزن تہِ، تیٚلہِ چھِ تیُتھ دٕہ پٲدٕ کران، یُس أنٛدۍ پٔکِس منٛز روزن واجٮ۪ن زُو زٲژن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر چھِ۔ یِم ٹھیلہٕ چھِ کۄلن منٛز جمع گٔژھِتھ آبس ٹھوٚر کران، پٲداوار دِنہٕ وٲلِس زٔمیٖنس چھِ بے بوے بناوان۔ یتھ یتھ جایہِ آب رُکان چھُ، تتہِ چھِ مچھِ تہٕ مٔہۍ گژھان پٲدٕ، یِم بٮ۪مارِ چھِ پھٔہلان۔ یِم ٹھیلہٕ چھِ چاروایَن ہٕنٛدِ باپتھ تہِ موت۔ تِم چھِ بے خبری منٛز نِنگلاوان، شکمس منٛز وٲتِتھ ییٚلہِ نہٕ شرٛپان چھِکھ، چھِ بِچارٕ مران۔ اَسہِ پزِ پولیٖتھیٖن لِفافن تہٕ ٹھیلن ہُنٛد ورتاو ختم کرُن۔ پنُن اوٚنٛد پوٚک آلودگی نِش مُچھِ تھاونہٕ باپتھ چھِ کپر ٹھیلن، کاغذ لِفافن تہٕ پٹسن بوہرٮ۪ن ہٕنٛدِس ورتاوس پٮ۪ٹھ زُو دیُن۔ أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان، مٔلۍ ہٮ۪تھ چھِ خۄشوٕنۍ پلاسٹک تہٕ پولیٖتھیٖن ٹھیلن منٛز گرٕ واتان۔ دَپان، أسۍ کینٛہہ یِم تہِ چیٖز بازرٕ أسۍ مٔلۍ اَنان چھِ، تِم چھِ أسۍ پلاسٹک ٹھیلن منٛز گرٕ واتناوان۔ تۄہہِ آسیو وُچھمُت زِ پتہٕ چھِکھ أسۍ یِم ٹھیلہٕ دٔرِتھ دِوان۔ گرو منٛز نیرن وول ژھۄٹھ، ہُریومُت کھیوٚن چیوٚن، پلو زچہِ، ژٔرِیُن، شِستٕر کھنٛجہِ تہٕ پلاسٹک چیٖز تہِ چھِ دِوان نٮ۪بر دٔرِتھ۔ اَسہِ یہِ کینٛژھا ژھۄٹھ گرو منٛز نیران چھِ، سبزی چھِ اَنان، تَمیُک ژھۄٹھ چھُ نیران، گرِ چھِ بتہٕ رَنان أسۍ، اگر تہِ ہُران چھُ، تہِ چھِ کران أسۍ جمع۔ تہٕ پرٛٮ۪تھ کینٛہہ چیٖز، شِستٕر کھنٛجہِ، پلو زچہِ آسان، یہِ تہِ کینٛژھا ہُرِ شِستٕر کھنٛڈ، یہِ تہِ چھِ أسۍ تُلان، دِوان نٮ۪بر دٔرِتھ۔ یِم سٲری چیٖز چھِ گٔلِتھ تہٕ ہوٚژِتھ میٚژِ شرٛپان۔ دَپان، یِم سٲری چیٖز چھِ شرٛپان میٚژِ منٛز۔ شِستٕر کھنٛجن چھِ کھَے لگان۔ شِستٕر اگر أسۍ نٮ۪بر ترٛاوو، اَتھ چھِ لگان کھَے۔ یہِ چھِ کھَے سۭتی ختم گژھان۔ اما پوٚز، پولیٖتھیٖن ٹھیلہٕ، یِم عام لُکھ موم جام ٹھیلہٕ وَنان چھِ، یِم أسۍ پولیٖتھیٖن ٹھیلہٕ چھِ اَنان، سبزی چھِ اَنان یِمن منٛز، کانٛہہ تہِ چیٖز اَنو یِمن منٛز، أسۍ چھِ وَنان یِمن موم جام ٹھیلہٕ۔ پلاسٹک چیٖز چھُنہٕ ہرگِز گلان تہٕ ہۄژان۔ یہِ اگر أسۍ میٚژِ منٛز ترٛاوو، نہ چھُ یہِ ہۄژان تہٕ نہ چھُ یہِ گلان اَتہِ۔ تِم چھِنہٕ دَزان تہِ سُہ، اگر زالوکھ أسۍ، دَزان تہِ چھِنہٕ سہل سہل، اگر أسۍ زالوکھ، اگر دَزَن تہٕ تیٚلہِ چھِ تیُتھ دٕہ پٲدٕ کران، یُس أنٛدۍ پٔکِس منٛز روزن واجٮ۪ن زُو زٲژن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر چھُ۔ اگر أسۍ یِم لِفاف چھِ زالان، یِم چھِ اَسہِ تیُتھ دٕہ کران پٲدٕ، یِم بیٚیَن زُو زٲژن ہٕنٛدِ خٲطرٕ چھِ سٮ۪ٹھاہ مُضِر آسان۔ یِم ٹھیلہٕ چھِ کۄلن منٛز جمع گٔژھِتھ آبس ٹھوٚر کران، پٲداوار دِنہٕ وٲلِس زٔمیٖنَس چھِ بے بو بناوان۔ اگر أسۍ کۄلو منٛز دِمو دٔرِتھ، تَتہِ چھِ کُنہِ جایہِ یِم جمع گژھان، تَتہِ چھِ آبَس ٹھوٚر لگان، یا زٔمیٖنَس منٛز چھِ گژھان، تَتہِ ہسا اگر اَصٕل زٔمیٖن آسہِ، تَتھ چھِ یِم خراب، تَتہِ چھُنہٕ فصل بَنان کِہیٖنۍ۔ یَتھ یَتھ جایہِ آب رُکان چھُ، تَتہِ چھِ مَچھِ تہٕ مٔہۍ گژھان پٲدٕ، یا یِم چھِ ٹھوٚر دِوان آبَس، تَتہِ چھِ آبہٕ سَر گژھان جمع، آب چھُنہٕ نٮ۪بر نیران کِہیٖنۍ، پَتہٕ چھِ تَتہِ مٔہۍ تہٕ مَچھِ آسان وَسمَژٕ۔ یِمہٕ بٮ۪مارِ چھِ پھٔہلاوان۔ یِمو مَہیو تہٕ مَچھو سۭتۍ چھِ بٮ۪مارِ وۄتھان۔ یِم ٹھیلہٕ چھِ چاروایَن ہٕنٛدِ باپتھ تہِ موت۔ اگر أسۍ یِم موم جام ٹھیلہٕ چھِ نٮ۪بر دِوان دٔرِتھ، اگر چاروایَن ہٕنٛدِ خٲطرٕ چھُ یہِ موت کہِ تِم چھِ بے خبری منٛز نِنگلاوان۔ تِم چھِ بے خبری منٛز نِنگلاوان، شِکمَس منٛز وٲتِتھ ییٚلہِ نہٕ شرٛپان چھِکھ، بِچارٕ چھِ مَران۔ دَپان، تِمَن چھَنہٕ پَتہٕ تِم شِکمَس، اگر کھٮ۪ن بے خبری منٛز شِکمَس منٛز وٲتِتھ شرٛپان چھِکھ نہٕ کِہیٖنۍ، پَتہٕ چھِ تِم بِچٲرۍ مَران۔ اَسہِ پَزِ پولیٖتھیٖن لِفافَن تہٕ ٹھیلَن ہُنٛد ورتاو ختم کَرُن۔ اَسہِ پَزِ یہِ پلاسٹک پولیٖتھیٖن یِم ٹھیلہٕ چھِ أسۍ اَنان، پلاسٹک ٹھیلہٕ، سبزی چھِ اَنان یِمَن منٛز، کانٛہہ تہِ چیٖز، اَسہِ پَزِ یہِ ختم کَرُن۔ پَنُن اوٚنٛد پوٚک اولوٗدگی نِش مٔچھِ تھاونہٕ باپتھ چھُ کپرٕ ٹھیلہٕ، کاغذ لِفاف تہٕ پٹسن بورٮ۪ن ہٕنٛدِس ورتاوَس پٮ۪ٹھ زور دیُن۔ دَپان، اَسہِ پَزِ ٹھیلہٕ کپرٕکۍ بَناوٕنۍ، کپرٕکۍ ٹھیلہٕ تِمَے استعمال کَرٕنۍ، یا کاغذٕکۍ چھِ آسان بَنیمٕتۍ، تِم تہِ گژھن استعمال کَرٕنۍ، یا کُنہِ تہِ چیٖز بیٚیہِ لِفاف، یِم موم جام وَرٲے۔ دَپان، اَسہِ پَزِ زور دیُن کہِ یِم کٔرِو سا ختم، یِم گژھن ختم گژھٕنۍ، یِم موم جام ٹھیلہٕ۔ تہٕ اَسہِ ہسا پَزَن کپرٕکۍ ٹھیلہٕ، کاغذٕکۍ ٹھیلہٕ استعمال کَرٕنۍ۔ باقی وَسَلام۔